ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو، اللہ تعالیٰ تھٲینو صحیح سلامت۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھِ کہِ زِ أسۍ گٔیہِ T1 تانۍ، یُس اَسہِ سیلبس اوس، سُہ کوٚر اَسہِ مُکمل۔ تہٕ آز کرو أسۍ شروٗعات اساینمنٹن ہٕنٛز، تاکہِ یہِ لگہِ پتہ کہِ تۄہہِ کوٚت تانۍ گوٚو یہِ U1، U2 تہٕ T1، یہِ آو تۄہہِ سمجھ۔ تہٕ اَمچی اکھ گۄڈٕنِچ یُس یہِ شروٗعات چھِ، سُہ چھِ کٲشُر سبق، مضموٗن یُس تۄہہِ چھُ، مطلب کٲشُر سبجکٹ، تَمیُک گۄڈٕنیُک اساینمنٹ، یعنی U1ُک، تہٕ تَمے پٮ۪ٹھ کرو أسۍ شروٗعات۔ اَتھ چھُ مےٚ لیٖکھِتھ تھوٚومُت مضموٗن کٲشُر جماعت سٔتِم، اساینمنٹ چھُ U1۔ بۄنہٕ کَنہِ دِتھ اقتباس پٔرِو تہٕ لیٖکھِو دِنہٕ آمتٮ۪ن سوالَن جواب۔ تہٕ دَپان بۄنہٕ کَنہِ یُس اقتباس چھُ تہٕ یُس یہِ سبقُک حصہٕ چھُ، یہِ پٔرِو تُہۍ، پَتہٕ دِیِو، أتھۍ چھِ بۄنہٕ کَنہِ کینٛہہ سوال، تِمَن دِیِو جواب۔ اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ۔ تٔمۍ کٔر 855 عیسوی پٮ۪ٹھٕ 883 عیسوی تام حکوٗمت۔ سُہ اوس گاٹُل تہٕ گاٹلٮ۪ن قدر کرن وول۔ ہنگہٕ منگہٕ اوس نہٕ حُکُم کڑان، کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان۔ یِمن ہنگہٕ دارن رازس خلاف ژۄیہِ کرنس یا پانہٕ وٲنۍ ٹھۄلہٕ ٹھۄلہٕ کرنس عادت گوٚمُت اوس، تِم ہیاونٲیِن پوٚت۔ لوٗکن واتنووُن سۄکھ، پٔشۍ مارنس لوگُن ٹھاکھ۔ پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗن سان روزان۔ واریاہ نٔوۍ گام بسٲوِن، واریاہ مندر کرنٲوِن تعمیٖر۔ اونتی پور شہر اوس اَمی رازن بسومُت۔ آز چھِ اَتھ بونٛتۍ پوٗر وَنان۔ یہِ سرے چھےٚ سرینگرٕ پٮ۪ٹھٕ 28 کلوٗمیٹر دوٗر جوٚم سرینگر سڑکہِ دُپاسے آباد۔ تہٕ بہٕ وٕنۍ تۄہہِ اَمہِ بۄنہٕ کَنہِ یِم سوال چھِ، یِم چھِ أتھۍ پیراگرافَس مُتعلِق، یُس پٮ۪ٹھ کَنہِ تۄہہِ اقتباس یا سبقُک حصہٕ پوٚرُو، أتھۍ مُتعلِق چھِ یِم سوال۔ أکِم چھُ، اونتی ورمن کُس اوس؟ تٔمۍ کۭتِس کالس کٔر حکوٗمت؟ دوٚیِم، اونتی ورمنن کم کامہِ کرِ؟ ترٛیٚیِم، وونٛتۍ پوٗر کوٗتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھٕ؟ تہٕ ژوٗرِم چھُ، اونتی ورمن اوسا گاٹُل کِنہٕ بیکل؟ تہٕ اَمہِ پتہٕ ترو أسۍ دوٚیمِس سوالس کُن۔ بۄنہٕ کنہِ دِتھ جملو منٛزٕ ژٲرِو ناوٕتۍ۔ یعنی ناوُت چھُ تۄہہِ پتہ، کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ جایہِ ہُنٛد، کُنہِ چیٖزُک، کٲنٛسہِ جانور سُنٛد یا جاناوار سُنٛد ناو، یِم سٲری گٔیہِ ناوٕتۍ۔ یِتھَے پٲٹھۍ چھِ تۄہہِ ژھانٛڈٕنۍ یَتھ منٛز ناوٕتۍ۔ أکِم چھُ، حمیٖد چھُ پنجاب گوٚمُت۔ دوٚیِم، کِتاب تھاو بیگَس منٛز۔ ترٛیٚیِم، کاو چھُ ٹاو ٹاو کران۔ ژوٗرِم، یہِ چھُ چون پھٮ۪رن۔ یعنی یِمو منٛز چھِ تۄہہِ ژھانٛڈٕنۍ ناوٕتۍ کٕم چھِ۔ یعنی تۄہہِ باسہِ پانَے کہِ شخصہٕ سُنٛد ناو، چیٖزُک ناو یا یہِ کُنہِ جایہِ ہُنٛد ناو، کٲنٛسہِ جانوَر سُنٛد ناو یا جاناوار سُنٛد ناو۔ ترٛیٚیِم، ییٚمہِ شعرٕچ نثر صوٗرت لیٖکھِو۔ دَپان، یُس یہِ شعر چھُ بۄنہٕ کَنہِ دِتھ، اَتھ چھُ تۄہہِ بَناوُن نثر، یہِ چھِ نظمہِ منٛز۔ زانٛہہ تہِ متہٕ وَن ناو تم افسانہٕ نیٚنٛدٕر پاونٕکۍ۔ مۄردٕ ییٚمہِ سۭتۍ زِندٕ سپدن، تی وَنُن ہیٚچھناو تم۔ زانٛہہ تہِ، یعنی زانٛہہ تہِ متہٕ وَن ناو تم افسانہٕ نیٚنٛدٕر پاونٕکۍ۔ مۄردٕ ییٚمہِ سۭتۍ زِندٕ سپدن، تی وَنُن ہیٚچھناو تم۔ یہِ چھُ، مٲنۍ تو تُہۍ، یہِ چھُ شعر۔ اَتھ چھُ تۄہہِ، یہِ چھُ کٲشِر پٲٹھۍ نظم صوٗرتَس منٛز، تۄہہِ چھِ بَناوٕنۍ اَتھ نثر صوٗرت، یعنی یہِ گژھِ نہٕ نظم، اَمِچ یُس ہیت چھِ، سۄ گژھِ بدلٕنۍ۔ ژوٗرِم چھُ، ہاو جمع تم بنیو ہاو تم۔ دَپان، یِہوٚے مشق نظرِ تل تھٲوِتھ بنٲوِو پانٛژھ لفظ۔ تۄہہِ تہِ چھِ یِتھَے پٲٹھۍ بناوٕنۍ، مثال، ہاو تم، ہاو پٕلس تم، ہاو تم، یِتھَے پٲٹھۍ ہیٚکِو تُہۍ بیٚیہِ تہِ پانٛژھ بنٲوِتھ۔ پوٗنٛژِم، یِم لفظ کٔرِو جُملن منٛز استعمال۔ بۄنہٕ کَنہِ چھِ تۄہہِ کینٛہہ لفظ آمٕتۍ دِنہٕ، یِمن چھِ تۄہہِ جُملہٕ بناوٕنۍ۔ کَن، دٲر، دیگ، قلم، کِتاب۔ تہٕ یِمن چھُ تۄہہِ کیٛاہ کَرٕنۍ؟ یِمن چھِ تۄہہِ بناوٕنۍ جُملہٕ۔ تہٕ یہِ چھُ تۄہہِ کٲشِر پٲٹھۍ گۄڈٕنیُک اساینمنٹ ییٚمیُک، کٲشِر یُس تۄہہِ کشمیٖری سبجکٹ چھُ، تَمیُک چھُ یہِ گۄڈٕنیُک اساینمنٹ۔ تہٕ یہِ کٔرِو تُہۍ کٲم، تہٕ یہِ ہیٚکِو تُہۍ تیار ییٚمہِ ساتہٕ تُہۍ گژھِ، تَمہِ پَتہٕ ہیٚکِو تُہۍ مےٚ یہِ میٲنِس وٹس ایپ نمبرَس پٮ۪ٹھ ترٛٲیِتھ۔ تہٕ باقٕے وَسَلام۔